گژھِ اَسہِ سانہِ طرفہٕ ہر مُمکِن کوٗشِش آسٕنۍ، چاہے سُہ کانٛہہ تہِ معاملہٕ سون ٲسِن، ڈیولپمینٹ حِساب ٲسِن، سٲنۍ سیٲسی حقوٗق ٲسِن، یِتھے کَنیتھ سپوٹس چھِ ییٚتیتھ أسۍ وٕچھان کہِ یہِ چھِ أسۍ ہر جایہِ وَنان بُرٲیو نِش دوٗر تھاونَس منٛز اکھ کارگر ہیٚکان ثٲبِت سَپدِتھ، یہِ چھُ آمُت وٕچھنہٕ. تہٕ یِتھے کَنیتھ ییٚتیتھ اَسہِ موقعہٕ یِوان چھِ أسۍ چھِ کوٗشِش کران کہِ سپوٹس گژھِ بوٗسٹ گژھٕنۍ، سٲنۍ نوجوان گژھن اَتھ منٛز مُلوَس گژھٕنۍ یا اِنوالو گژھٕنۍ، مُبتلا گژھٕنۍ، کیازِ کہِ یہِ چھِ اکھ سُہ چیٖز ییٚمہِ سۭتۍ أسۍ واریاہن بُرٲین ہُنٛد، ڈرٛگسُک، کرٛایمُک توڑ ہیٚکو کٔرِتھ. تہٕ سُہ مَدِ نظر تھٲیِتھ کٔرۍ اَسہِ کٲم، یِم اَسہِ کینٛہہ گرٛانٹٕس ٲسۍ تِم کٔرۍ اَسہِ سپوٹسَس کُن ڈیڈِکیٹ، گرٛانٹٕس ترٲے تَتھ، تہٕ یہِ چھِ سپوٹٕس محکم دِوان. تہٕ اَمہِ برونٛہہ تہِ ٲس ییٚتہِ ڈِمینٛڈ سٲنۍ یِم اَسہِ کیٛاہ حظ وَنان جٔرنَلِسٹ تہِ، أمۍ چھِ واریاہ یِم لٲگمٕتۍ، اَتھ چھِ وَنان سو مٔنی کیپٕس ویرِنٛگ. یہِ چھِ وکالت تہِ وۄنۍ ہیٚچھان سٹوٗڈنٛٹ عرفان صٲب، تِلگٲمۍ صٲب جٔرنَلِسٹ تہِ چھِ، سوشَل ؤرکَر تہِ چھِ، پَبلِک رِپرٛزنٹیٹِو تہِ اوس. تہٕ اَمہِ مۄکھ مےٚ چھِ یاد پٔتمہِ ؤری ییٚلہِ بہٕ ڈی ڈی سی سٹاٹَس بَنیٛاس، تہٕ اَسہِ اوس پۄسناک بوٗسَس روڈَس ترٛاوُن تیٖل، أڑِس ترٛوو اَسہِ، أڑِس مون نہٕ أمۍ کِہیٖنۍ، کَتھ نٲرۍ ٲسۍ ضوٚرَتھ، ووٚنُن یِمَس ترٛاوَے نہٕ بہٕ پَنچایتہِ منٛز ییٚتٮ۪تھ یَلہٕ کِہیٖنۍ، گۄڈٕ کھَسَس یور. بہٕ تہِ اوسُس نوٚوُے نوٚوُے، پَتہٕ آے أسۍ اَتہِ اوس ماسٹر جی زاڈیو صٲب، أسۍ ٲسۍ بِہِتھ أنٛدرٕ چے چاے تہِ دِژ اَسہِ، پَتہٕ کوٚر اَسہِ ڈِسایڈ تیٖل ہَسا ترٛاوو کَتہِ پٮ۪ٹھ، بٕتھِ پٮ۪ٹھ بَرابَد بۄن تامَتھ. پَتہٕ گٔے أسۍ ہور، ییٚتہِ پٮ۪ٹھ سَپدو گٔے پَتہٕ چوپان محلہ بۄن، چوپان محلٕے چھِنہ تَتھ وَنان، پیدَل وٲتۍ أسۍ ییٚتہِ پٮ۪ٹھ تور، گوٚو تَتھ تہِ تَمہِ ساتہٕ یہِ حظ یہِ تو یِم ؤرکٕس ڈِپاٹمٮ۪نٛٹ تھرٛوٗ، مےٚ چھِ یاد تَمہِ دۄہ آز بہٕ یور. تہٕ البتہ تَمہِ ساتہٕ تہِ کٔر یِمو ڈِمینٛڈٕس کینٛہہ بیٚیہِ، تَتھ منٛز اوس سپوٹسُک، پَتہٕ دیُت اَسہِ ہوٚکھیو والی بال پوسٹ یُس ہیٚتِتھ لٔگِتھ چھِ. تہٕ آز یُس جوانو ییٚتہِ مُطالبہٕ کوٚر، تَتھ منٛز کوٚر اَسہِ یوٗتاہ اَسہِ تامَتھ چَلیو، مےٚ چھُ باسان ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ لوٗکَن پِرٛژھان چھِ، بہٕ چھُسَکھ وَنان بار بار، بہٕ چھُسَکھ وَنان یہِ اگر کانٛہہ سَرپَنٛچ چھِ یا ڈی ڈی سی چھِ، أمِس تہٕ مِنِسٹرَس گژھِ آسمان تہٕ زٔمیٖن فرق، خبر تۄہہِ چھو پٹھوٲرۍ صٲبَس تہٕ چیٖف سیکرٹریَس ییٖژاہ فرق چھِ، یِتھے پٲٹھۍ چاہے کۭتیاہ ٲسۍ تِمو چھُ شاید لٔٹھکِنٛج لوٚٹھ تہِ دیُتمُت کِہیٖنۍ. تۄہہِ تہِ نہ حظ میٲنۍ پَتھ فِکرِ، بہٕ چھُس بدل چیٖز موٗجوٗب وَنان، بہٕ چھُس وَنان کہِ أسۍ چھِ پَنٕنہِ گاڑِ منٛز کُنہِ جایہِ پرٛایویٹ گٲڑۍ اَنان، واتان چھِ کُنہِ جایہِ، اَسہِ چھَنہٕ سرکارٕچ گٲڑۍ یَتھ منٛز کِہیٖنۍ. پٮ۪نشَن چھِ وٕنہِ نِوان تِم 60-70 ساس رۄپیہِ کانٛہہ تہِ ایم ایل اے صٲب، ڈی ڈی سی یَس بِچٲرِس چھِ 10 یا 15 ساس رۄپیہِ تَنخواہ یوتُے، کیازِ بہٕ چھُسو وَنان اَمہِ موٗجوٗب تُہۍ چھِو پٔرۍوٕنۍ لیٚکھمٕتۍ ییٚتہِ کَتھ سَمجھن وٲلۍ. تہٕ تَتھ منٛز یہِ اَسہِ چَلہِ اِنشاء اللہ یَتھ گامَس سۭتۍ چھِ سٲنِس کونسلَس تہِ زَبردست محبت، یہِ اوس بِلکُل اِگنور گوٚمُت. آز چھِ ہورٕ گامُک تہِ وَنان ہے مےٚ چھُنہٕ حظ یہِ ہَمساے گام، یورٕ گامُک تہِ وَنان مےٚ چھِنہ ہَمساے گام، مےٚ چھِ یاد یہِ سَڑک ٲس ییٚتہِ، یَتھ اوس نہٕ پَکُن بَنان کِہیٖنۍ. مےٚ ہو اَکہِ دۄہ سُہ ساحِر صٲب، ؤکیٖل صٲب، تَس حظ مِسِز وَنان اَسہِ ہے عرفان صٲب، ہے اَسہِ حظ گژھِ یَتھ روڈَس پٕلیٖز یَتھ حظ گژھِ ہے کِہیٖنۍ نَتہٕ کینٛہہ گژھُن، خبر تُہۍ چھِوا میٛٲنۍ کَتھ سَمجھان. شُکُر الحمدُاللہ، مےٚ چھِ یاد ییٚمہِ ساتہٕ أسۍ، مےٚ ترٛٲے گرٛانٹسَس منٛز تَتھ پول کَتھ سَڑکہِ وٲنۍ گام، بہٕ گوس بہرمپوٗر، بہٕ ژاس أنٛدرٕ کَنۍ ییٚتہِ ڈاکٹر حُسن آرُن سُہ باغ چھِ، مےٚ کٔر کوٗشِش یہِ مَسلہٕ گژھِ ہے حل گژھُن. کھرگامہٕ نِش سُہ نور اوس، اَسہِ کٔر کوٗشِش ڈِپاٹمٮ۪نٛٹَس نہ یہِ نور ترٛٲیِو تَتٮ۪تھ، تَتٮ۪تھ اوس اِشوٗز، اَسہِ وَننُک چھُ مےٚ بَدَل غرض کہِ یہِ روڈَس اوس سُہ خستہٕ حال، شاید ہٮ۪کہٕ نہٕ بہٕ الفاظَن منٛز بیان کٔرِتھ کِہیٖنۍ. اِنشاء اللہ ژٔنٛدرٕ سیٖر پٮ۪ٹھ چھِ اَسہِ یہِ حظ یہِ کوٗشِش کَرٕنۍ کہِ یہِ گژھِ ہے برابد کھٔہۍ پوٗر تامَتھ گژھُن، کیٛازِکہِ ژٔنٛدرٕ سیٖر تامَتھ گوٚو اَسہِ کَمپٕلیٖٹ، تَمہِ آنوٲڈٕ چھِ یہِ کینٛہہ پَرٕ، اِنشاء اللہ کَرو أسۍ سٲری کوٗشِش کہِ یہِ گژھِ ہے ٹھیٖک گژھُن. تُہُنٛد چھِ